قۄربٲنی کَس پٮ۪ٹھ چھِ وٲجِب؟ مےٚ باسان آز آسہِ نہٕ کانٛہہ سُہ نَفرٕے یۄس نہٕ آسہِ یۄس نہٕ وٲجِب آسہِ کیٚنٛہہ، کانٛہہ آسی نہٕ کیٚنٛہہ کانٛہہ. اور بہٕ چھُس وَنان بیٛاکھ کَتھ، مون ٲسٕکھ أڑۍ چھِ تِم یِمَن نہٕ چھی کیٚنٛہہ، لیکِن اَمیُک ثواب وٕچھِتھ گژھِ نہٕ اِنسان پَتھ تہِ روزُن. اَرے وٕچھو میٲنِس پیغمبر کٔژ کَران قۄربٲنی؟ ہَتھ اوٗنٹ اَکہِ ؤری، اور اَمہِ برونٛہہ ؤری کۭتیاہ؟ ہَتَس ژھاوج پیغمبر. دوٚپُن مےٚ حظ چھِ قرضہٕ، ووتُس بہٕ دَپ مےٚ حظ قرضہٕ 10-20 لَچھ، مےٚ چھِ قرضہٕ 10-20، بہٕ کَرا قۄربٲنی. مےٚ زِ یار قۄربٲنی نہ کھَسہِ نہٕ چانہِ حِساب، لیکِن یہِ رۄبہٕ زَن پِرٛژھی ژےٚ 20 لَچھ پیٚیی ژےٚ پَنٕنۍ ذاتہٕ یٔڑ خٲطرٕ گالٕنۍ، میٛانہِ خٲطرٕ کھٲلۍ ژےٚ رۄپیہِ 10,000 تہٕ پریشٲنی کیٛاہ چھِ؟ اہن حظ کَمہِ خٲطرٕ گٲلِو؟ ٹھیٖک، مُفتی نِش بَچَکھ ژٕ، مُفتی یَس وَنَکھ مےٚ ہَسا چھِ کَرٕ، مُفتی کیٛاہ وَنہِ؟ أسۍ وَنو نہ حظ کیٚنٛہہ چھِ یِنہٕ قۄربٲنی، لیکِن رۄبہٕ زَن پِرٛژھنہِ صُبحن یہِ 20 لَچھ تٔگی ژٕ کَتھ خٲطرٕ لاگٕنۍ؟ مکانَس خٲطرٕ، پرٛوپَرٹی خٲطرٕ، جایدادَس خٲطرٕ، دُکانَس تِجارتَس خٲطرٕ، ہَتا رۄپیہِ 10,000 تہٕ کَتھ لَگانے؟ کَتھ لَگانے؟ یہِ توٚگُے نہٕ ژےٚ کَرُن. تَلہ میٛٲنِس پیغمبرَس سۭتۍ ٲس کۭژاہ غُربت ٲس، تَلہ صحاب صٲبَن کۭژاہ غُربت، تِمَن ٲسۍ اَتھ پَتھ ہَٹان. شریعتَس منٛز چھِ اَتھ نِصاب صرف 52.5 تولہٕ چھِ أنۍ، اور 52.5 چھِ أنۍ کَریو راتھ حِساب، سُہ چھِ یِوان صرف 24,000 رۄپیہِ کۭتیٛاہ؟ آز سانٮ۪ن خۄجَن چھِ 50,000 ہُنٛد فون آسان. کیٛاہ چھِ آسان؟ اَکھ گوٚو أکِس چَندَس تہٕ کیٛاہ گوٚو بیٛاکھ گوٚو ٹھیٖک، یہِ گوٚو اوپَن کوٚر تہٕ رحم توتہِ جِیو آو، أمۍ کٔر سٲری فون بیٚہنٲیِتھ، نَتہٕ ٲسۍ 8-8 فون چَندَس آسان اَسہِ، کٔژ حظ آسان یہِ فون بَلاے ییٖژ آن. آز کُس چھُ سُہ یَس نہٕ قۄربٲنی وٲجِب کُس چھُ؟ مےٚ چھِنہٕ تفصیٖل بیان کَرٕنۍ کہِ تِم مَسلہٕ یِن نہٕ کِہیٖنۍ تہِ نہٕ. گَرَس منٛز 10 نَفر، یِم 10 نَفر وٕچھِنۍ اَسہِ چھا الگ الگ پونٛسہٕ کِنۍ. بَب سٕنٛدۍ سۭتۍ وَسہِ نہٕ تُہُنٛد نَکھ کیٚنٛہہ، بَبا چھِ الگ قۄربٲنی اگر ژےٚ پونٛسہٕ چھِ، ژےٚ چھی کیٛاہ الگ قۄربٲنی. مَردَس چھِ الگ قۄربٲنی اگر زَنانہِ پونٛسہٕ چھِ تَتھ چھِ، اور مَردَن چھِ آز کَم قۄربٲنی لیکِن زَنانَن چھِ پونٛسہٕ زیادٕ. پَنُن پونٛسہٕ خرچہٕ کَرنہٕ خٲطرٕ کیٛاہ کَران ژٕ تیار ہے کیٚنٛہہ؟ تٔمِس ہے یوٗت سۄن جایداد چھِ، مَہر وغیرہ چھِ موٗجوٗد، اور ضوٚرتہٕ کھۄتہٕ زٲیِد پَلو اگر آسَن تِمَن چھِ کَران قۄربٲنی، اور ضوٚرتہٕ کھۄتہٕ زٲیِد پَلو چھِنہٕ مَردَن آسان کُمَن آسان چھِ، زَنانَن چھِ آسان زیادَے ضوٚرتہٕ کھۄتہٕ زٲیِد پَلو. مثلاً وٲرِو ہِنٛدۍ پَلو لاگہِ، مالوِ ہِنٛدۍ پَلو تھایہِ وٕچھِتھ، تِم دَپ پَتہٕ کیٛاہ وَنہِ؟ أتی گژھِ یِمَن یِمَن کیٛاہ گژھِ یِمَن پنٛنٮ۪ن؟ ییٖتیٛاہ لاگہِ اَکہِ دۄہ لاگہِ بٲے سُنٛد سوٗٹ، یہِ دَہ یہِ بٲے سُنٛد سوٗٹ، 3 ؤری گٔے، کٔژ ؤری گٔے؟ 3 ؤری. اہن ییٚلہِ نہٕ ژےٚ لوگتھٕے تِہُنٛد کیٛاہ مُجرا، ہُمِس خانٛدر سٕنٛدۍ گَرِ نہٕ مُجرا پُجرا کیٚنٛہہ. غرض یہِ ہن تَتھ پٮ۪ٹھ کَرٕ نہٕ وۄنۍ نِصابَس پٮ۪ٹھ بحث کیٚنٛہہ، بہٕ کَرٕ أتھۍ پٮ۪ٹھ بحث اِنشاء اللہ. أسۍ کَرو کیٛاہ؟ یوٗتاہ رۄبَن اَسہِ حیثیت دِژمٕژ کوٗشِش کَرٕنۍ قۄربٲنی، لیکِن کَرو جذبہٕ سان. بیٛاکھ کَرٕ بہٕ مَسلہٕ، ویٖڈیو کے نیچے سبسکرایب کے بٹن پے کلک کریں، بیل کے آیکون پے کلک کیجیے تاکہ ہر نئی ویٖڈیو کی نوٹِفِکیشن آپ کو مِل.